ییٚلہِ دوٚیمہِ لٹہِ یی نا یہِ ایموشن، تمہِ ساتہٕ گژھِ نہٕ تیوٗت غلبہٕ أمِس، أمِس منٛز آسہِ تھوڑا طاقت آمُت کنٹرولُک۔ پتہٕ ییٚلہِ ترٛیٚیمہِ لٹہِ یی نا، أمِس منٛز آسہِ مزید کنٹرولُک طاقت آمُت۔ ژوٗرمہِ لٹہِ، پوٗنٛژمہِ لٹہِ، نتیٖجہٕ واتہِ، اگر پتہٕ یہِ تھاوہون نا، دَپیو مےٚ اَکہِ دۄہ فقیٖرن، دوٚپُن، "تر، تران کیٛازِ چھُکھ نہٕ؟ سماوار اوس ترُن۔" مےٚ دوٚپُس، "اَتہِ حظ یِم ماجہِ بیٚنہِ۔" دوٚپُن، "پننِس وَچھَس تھاو قُلُف، لَچھِ مٔنٛزۍ نیر۔ پننِس وَچھَس تھاو، لَچھِ مٔنٛزۍ نیر۔ ژےٚ کیٛاہ کَری ییٚلہِ ژےٚ پننِس وَچھَس قُلُف آسہِ؟" پتہٕ چھُ سُہ وقت واتان، اگر اُریانٕے کورٮ۪ن منٛز تہِ یہِ تھاوون نا، أمِس گژھِ تَتٮ۪ن تہِ کنٹرول۔ أمِس گژھِ۔ عیسایو رٔٹۍ صحابہ۔ کمو؟ عیسایو رٔٹۍ۔ یِم کٔرِکھ قٲد۔ یِمو مون نہٕ توتہِ تہِ۔ دیٖوُکھ سا پھاکہٕ۔ یِمو مون نہٕ توتہِ تہِ۔ دوٚپُکھ، یِم کم مخلوق چھِ، یِم چھِنہٕ اورٕ پھیران واپس۔ یِمو اَنہِ خوٗبصوٗرت کورِ۔ کیٛاہ اَنٮ۪کھ؟ یِم تھٲیَکھ اُریانے۔ لڑکی حظ ترٛایَکھ یِمن برونٛٹھ کُن۔ سجٲیِتھ کمن؟ یِمن گوٚژھ نا خیال وۄتھُن۔ وٕچھ یِمو کیٛاہ کوٚر۔ اللہ اکبر! یتھ قٲدس منٛز یِم قٲد ٲسۍ نا حویلی منٛز، حویلی گِرے یِتھ پٲٹھۍ نارٕ سۭتۍ۔ کمہِ سۭتۍ؟ تُہۍ یِتھے پٲٹھۍ نکاح کُس دِوان؟ تھٲیزیو لیٖکھِتھ تھٲیزیو۔ اگر کائنات گژھِ نا اَکہِ سایڈٕ، پتہٕ آسی ژےٚ مقصد، بہٕ کرٕ أمِس کورِ سۭتۍ نکاح، یہِ آسہِ نہٕ تقدیٖرس، خبر کیٛاہ کرٕ ژٕ۔ کائنات اَکہِ سایڈٕ گٔژھِتھ تہِ، لیکن نکاح گژھِ تہِ۔ اتھ چھِ ونان تقدیٖرِ مبرم۔ کیٛاہ؟ اگر یِژھٕے کتھ یی نا لڑکس سمجھ، یہِ کرِ نہٕ کٲنٛسہِ لڑکی پرپوزٕے۔ کیٛازِ؟ أمِس پٮ۪ٹھ چھُ یقیٖنٕے مےٚ گژھِ أمِس سۭتۍ نکاح۔ یہِ سونٛچہِ نا گۄڈے، ہو، یہِ ہیٚکہِ پگاہ ژھیٚنِتھ تہِ۔ مگر بوٗزِو، اصل ما چھُو تُہۍ محبت کران؟ وارٕ بوٗزِو، میں کھول کے کہنا چاہتا ہوں۔ اصل چھِ اتھ ونان بُل ہوس۔ کیٛاہ؟ اتھ چھِ ونان شہوتٕچ غلبگی۔ کیٛاہ؟ یہِ چھُنہٕ اصل محبت۔ محبت گوٚو ژےٚ وٕچھتن کانٛہہ لڑکی، ژےٚ آوُے أمۍ سُنٛد کردار پسند۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھِ باحیا باشرم۔ ژےٚ ووٚنتھٕے نہٕ أمِس کورِ کینٛہہ، نہ لوگُکھ ژٕ أمِس وٕچھنہِ، ژٕ ووٚتھُکھ تہٕ درٛاکھ، ژےٚ گوٚوُے محبت۔ یہِ محبت تھوٚوُتھ ژےٚ أمۍ سٕنٛدِس کردار کِس بُنیادس پٮ۪ٹھ۔ تُہۍ چھِوا ییٚتہِ؟ یا ژےٚ آوُے أمۍ سُنٛد حُسن تہِ پسند۔ حُسن چھُنہٕ أمِس پنُن، حُسن کٔمۍ دیُت أمِس؟ ژےٚ لوٚگُے پسند، ژےٚ کوٚرُتھ تَتھ سۭتۍ محبت، یہِ چھُ رۄب سٕنٛز کٲرۍگٔری۔ تھوٚوُتھ أمۍ سُنٛد محبت دِلس منٛز، ووٚنُتھ نہٕ کٲنٛسے۔ تاریخ الکبیرس منٛز امام بخاری لیکھان روایت۔ تُہۍ چھِوا ییٚتہِ؟ عبداللہ بن عباس سٕنٛز روایت۔ من عشق فکتم ومات مات شہیدا۔ ییٚمۍ امہِ آیہِ عشق کوٚر، پتہٕ تھوٚوُن چھُپٲیِتھ، بے حیا تہٕ بے شرم بنیو نہٕ۔ أمِس تہِ ووٚن نہٕ، مےٚ چھُس عشق، پننِس دِلس منٛز تھوٚوُن۔ ییٚتہِ چھُوا؟ فمات، پتہٕ گُزریو، مات شہیدا، یہِ گُزریو شہیٖد۔ ژےٚ چھُے نہٕ خۄداے پابنٛد کران محبت کرنس پٮ۪ٹھ۔ خۄداے چھُے محبتُک طریٖقہٕ تہِ ونان۔ یہِ نہٕ کینٛہہ ژٕ بیٚہکھ بنٛد کمرس منٛز۔ وارٕ تھٲیزیو یاد، میں بتانا چاہتا ہوں۔ اللہ پاک دِنو نجات۔ کٲنٛسہِ لڑکس پرٛژھِو، دَپُس، ییٚلہِ ژٕ کٲنٛسہِ لڑکی نزدیٖک گوٚو، تُہۍ چھِوا ییٚتہِ؟ دَپُس، 12 منٹن علاوٕ روٗدیا ژےٚ سُہ خُمار؟ یہِ چھُ چیلنج کران اویس قادری، مےٚ کوٚر راتھ تہِ ڈانگر پور چیلنج جوانن۔ یُس تہِ انسانس ایموشن یی نا، کیٛاہ؟ شہوتُک، محبتُک، شرارتُک، حٲرتُک، خوش تہِ ایموشن کٔژن منٹن چھُ روزان؟ بہٕ چھُس نہٕ قرآن ونان کینٛہہ، لٹریچر ونان۔ سمجھ چھا یِوان؟ دۄہس منٛز چھِ أکِس اِنسانس 60 لٹہِ مزاج بدلان۔ اگر خبر کوٗت غمگیٖن تہِ آسہِ نا دۄہس منٛز کانٛہہ، مول تہِ آسٮ۪س گُزریومُت، توتہِ تہِ کرِ سُہ اکہِ لٹہِ کُنہِ نتہٕ کُنہِ پٮ۪ٹھ۔ اکہِ لٹہِ کرِ سُہ ضروٗری کُنہِ نتہٕ کُنہِ پٮ۪ٹھ۔ بہٕ ما غلط ونان؟ دۄہس منٛز کھسہِ ضروٗری اکہِ لٹہِ شرارت۔ تُہۍ چھِو وۄنۍ شرارت ونان پتہٕ بانہٕ وانہٕ پھٕٹراونس تہٕ شرارت کھٔسۍتن اکی لٹہِ گٔژھۍتن سُہ مُشکِل ہیوٗ خُمار۔ دۄہس منٛز گژھِ ضروٗری اکہِ لٹہِ شرارت۔ کٔژ مِزاج چھِ بدلان دۄہس؟ تکبر کوتاہ چھُ خلقن، خدایا، خدایا۔ زن مےٚ ووٚن نا ٲدۍ، یُس یہِ تکبر چھُ کران، یہِ گوٚو فرعون۔ أمِس چھُ باسان سیوٚد بہٕ چھُس خداے۔ بیٚیِس چھُ وٕچھان، یہِ نسا چھُ کٕہٕنۍ۔ 12 مِنٹن چھُ برداشت کرُن۔ کٔژن؟ تھٲیِو نظر۔ اگر تۄہہِ منٛز وٕچھوَن کٲنٛسہِ کانٛہہ خوٗبصوٗرت لڑکی، أمِس گوٚو شہوتُک غلبہٕ۔ یہِ دوریو یوکُن، أمۍ تُل فون، کوٚرُن فون سرس، "سر، ٹھیٖک چھُوا؟ پھلٲنۍ بُکہِ کیٛاہ کرو، ایگزام کر وغیرہ۔" کٔڑۍ نا أمۍ 12 مِنٹ۔ یہِ اِموشن چھُنا، یہِ چھُنہٕ یژھان اِموشن أتھۍ روزُن۔ اِموشن چھُ پانہٕ یژھان ژلُن۔ اِموشن چھُ یِونٕے ژلنہٕ خٲطرٕ۔ یُس یہِ اِموشن چھُنا، اتھ چھُ عیال، اتھ چھُ فیملی۔ تُہۍ وٕچھزیو، ییٚلہِ کٲنٛسہِ اِموشن یی نا، شہوت، گوٚو نا شہوتُک غلبہٕ، سُہ سونٛچہِ أتھی، بہٕ کرٕ ناجٲیز۔ پتہٕ سونٛچہِ ناجٲیز کِتھ پٲٹھۍ کرٕ، پتہٕ سونٛچہِ کیٛاہ کرٕ۔ خیال، اتھ چھُ پتہٕ بچس زٮ۪وان بچہِ، بچس زٮ۪وان بچہِ۔ سُہ چھُنہ وَنان پاکِستانُک شٲعر، دَپان چھُے، ژےٚ پَزٮ۪تھ ساسہٕ بَزے کِتابہٕ، مگر پَنُن پان پوٚرُتھ نہٕ۔ پَنُن پان چھُ یِتھَے پٲٹھۍ یِوان پَرنہٕ۔ اِموشن چھُ یِوان ژَلنہٕ خٲطرٕ۔ أسۍ کیٛاہ چھِ کران کٲم؟ اگر بہٕ أمِس لڑکی گوس نزدیٖک، مےٚ کٔر یہِ اِموشن قبوٗل۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ روزِ نہٕ یہِ اِموشن یوت، وۄنۍ بَنہِ مےٚ یہِ پارٹ آف باڈی۔ باڈی گوٚو یہِ جسم، مےٚ چھُ وَنُن وجوٗدٕچ کَتھ۔ یہِ بَنہِ وۄنۍ أمۍ سٕنٛدِ مِزاجُک حِصہٕ۔ کیٛاہ بَنہِ؟ تھٲیِو وۄنۍ نظر، یہِ لٔڑکہٕ کیٛاہ چھُ کران، یہِ لٔڑکہٕ کیٛاہ چھُ کران۔ ییٚلہِ دوٚیمہِ دۄہ نیرِ نا وۄنۍ کالیج، یہِ چھُ وۄنۍ اَمہِ دۄہ پَلو لاگان اَمی نیتہٕ، بہٕ گژھٕ سَجُن۔ أمِس چھُ پَتہٕ شہوت بَنان حِصہٕ۔ آوا سمجھ؟ وٕچھِو، تھٲیِو وۄنۍ نظر۔ یُتھُے یہِ لٔڑکہٕ موبایل کھولہِ نا، یہِ سونٛچہِ نہٕ زٕہٕنۍ، بہٕ بوزٕ کٲنٛسہِ مولوی صٲبُن واز۔ أمِس وَنہِ گۄڈٕنٮ۪تھ ذہن، کانٛہہ ننٛگہٕ ناچ قٕصہٕ وٕچھ سا۔ أمِس چھُ حِصہٕ بَنان أمِس۔ مےٚ ؤنۍمو کَتھ۔ بہٕ چھُس 24 گھنٹہٕ آسان یُتُے کران سٔرٕچ۔ وجوٗدٕچ کتھ کمہِ کِتابہِ منٛز نیرِ؟ وجوٗدٕچ کتھ۔ بہٕ کیٛاہ چھُسو تۄہہِ ونان، غزالی پٔرِو۔ غزالی کری نہٕ کتھ، ہُہ گوٚو اہل حدیث، ہُہ گوٚو جمٲعت، ہُہ گوٚو دیوبندی، ہُہ گوٚو، تمہِ وقتہٕ ٲسی نہٕ یِم چیٖز، بہٕ چھُس سمجھاونہٕ خٲطرٕ ونان۔ غزالی ونہِ سیوٚدُے پانٕچ کتھ، وجوٗدٕچ کتھ، وجوٗدٕچ کتھ۔ تٔمِس چھُ صوٗفی تہِ چھُنہٕ وجوٗد نٮ۪بر نیران کِہیٖنۍ۔ تٔمِس چھُ صوٗفی آسان پیٖسفُل۔ صوٗفِس نِش گوٚو نہٕ کٲنٛسہِ خطرٕ۔ اگر وۄنۍ یہِ لڑکی نزدیٖک گوٚو نہٕ، أمۍ کوٚر فون، کوٚرُن سرس یا اورٕ یورٕ گوٚو، دٮ۪ماغ تھوٚوُن بیٚیِس سایڈس، اِموشن کٔژن مِنٹن منٛز ژٔج؟ پتہٕ یی نہٕ یہِ سہل سہل نزدیٖک۔ ییٚلہِ وۄنۍ یی، دوٚیمہِ لٹہِ۔ ییٚتہِ چھُوا بایو؟ یارو، ییٚتہِ چھُوا؟ جِگرو، ییٚتہِ چھُوا؟ ییٚلہِ دوٚیمہِ لٹہِ یی نا یہِ اِموشن، تَمہِ ساتہٕ گژھِ نہٕ تیوٗت غلبہٕ أمِس، أمِس منٛز آسہِ تھوڑا طاقت آمُت کنٹرولُک۔ پتہٕ ییٚلہِ ترٛیٚیمہِ لٹہِ یی نا، أمِس منٛز آسہِ مزیٖد کنٹرولُک طاقت آمُت۔ ژوٗرمہِ لٹہِ، پوٗنٛژمہِ لٹہِ، نتیٖجہٕ واتہِ، اگر پتہٕ یہِ تھاوہون نا، دَپیو مےٚ اَکہِ دۄہ فخریَنن، دوٚپُن، "تر، تران کیٛازِ چھُکھ نہٕ؟" سماوار اوس ترُن۔ مےٚ دوٚپُس، "اَتہِ حظ یِم ماجہِ بیٚنہِ۔" دوٚپُن، "پننِس وَچھَس تھاو قُلُف، لَچھِ مٔنٛزۍ نیر۔ پننِس وَچھَس تھاو، لَچھِ مٔنٛزۍ نیر۔ ژےٚ کیٛاہ کَری، ییٚلہِ ژےٚ پننِس وَچھَس قُلُف آسہِ؟" پتہٕ چھُ سُہ وقت واتان، اگر اُریانٕے کورٮ۪ن منٛز تہِ یہِ تھاوون نا، أمِس گژھِ تَتٮ۪ن تہِ کنٹرول۔ أمِس گژھِ۔ عیسایو رٔٹۍ صحابہ۔ کمو؟ عیسایو رٔٹۍ۔ یِم کٔرِکھ قٲد۔ یِمو مون نہٕ توتہِ تہِ۔ دیٖوُکھ سا پھاکہٕ۔ یِمو مون نہٕ توتہِ تہِ۔ دوٚپُکھ، ہے، یِم کم مخلوٗق چھِ، یِم چھِنہٕ اورٕ پھیران واپس۔ یِمو اَنہِ خوٗبصوٗرت کورِ۔ کیٛاہ اَنٮ۪کھ؟ یِم تھٲیَکھ اُریانے۔ لڑکی حظ ترٛایَکھ یِمن برونٛٹھ کُن۔ سجٲیِتھ کمن؟ یِمن گوٚژھ نا خیال وۄتھُن۔ وٕچھ یِمو کیٛاہ کوٚر۔ اللہ اکبر! یتھ قٲدس منٛز یِم قٲد ٲسۍ نا حویلی منٛز، حویلی گِرے یِتھ پٲٹھۍ۔ نارٕ سۭتۍ۔ کمہِ سۭتۍ؟ تٔکی جورا أنِو، یِمن چھِ میٖٹِنٛگ کرٕنۍ دوستن دۄن نا ییٚتہِ۔ تٔکی جورا أنِو۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ نِندرٕ کھٔژوا؟ کوٚرُم مٔنٛزۍ عرض۔ تۄہہِ چھا توجہ؟ بہٕ کیٛاہ کرٕ نہٕ تیٚلہِ ییٚتٮ۪ن؟ بہٕ چھُس نا پران۔ کٔمِس پران؟ ییٚلہِ تُہۍ کتھ لٲگِو کرٕنۍ، بہٕ کس پرٕ؟ سمجھ آوا؟ یہِ گژھِ نہٕ کرُن۔ یُس پوٚرمُت لیوٚکھمُت آسہِ، ییٚمِس پتہ آسہِ کلاسس منٛز کِتھ پٲٹھۍ چھُ بِہُن، ڈی سی یَس نِش کِتھ پٲٹھۍ چھُ بِہُن، تٔمِس گژھِ پتہ آسُن مسجد منٛز کِتھ پٲٹھۍ چھُ قرآن حدیث سۭتۍ ذِکِر کرنہٕ وِزِ کِتھ پٲٹھۍ چھُ بوزُن۔ تۄہہِ چھا سمجھ یِوان؟ یہِ کیٛاہ؟ تَمہِ پتہٕ گٔے صحاب صٲب آزاد۔ اُریانٕے کورِ برونٛٹھ کُن ترٛٲیِتھ تہِ گوٚو نہٕ صحاب صٲبن کینٛہہ۔ کولہٕ ژِنہِ چھو نا؟ کولہٕ ژِنٮ۪ن چھِ ییٚتٮ۪ن کولہٕ ژِنہِ چھِنا آسان، تَتھ منٛز چھُ لال تہِ آسان۔ کیٛاہ آسان؟ دٔچھِنۍ کولہٕ ژِنہِ، کھووٕرۍ کولہٕ ژِنہِ، پٮ۪ٹھ کولہٕ ژِنہِ، تَلہٕ کولہٕ ژِنہِ، برٛونٛہہ کِنۍ کولہٕ ژِنہِ، پٔتھۍ کِنۍ کولہٕ ژِنہِ۔ یِم کولہٕ ژِنہِ کھولۍ تو لال نیرِ تیٚلہِ تہِ لالٕے۔ ییٚلہِ ژےٚ یَتھ کَرَکھ نا اصلٕچ کوٗشِش تہٕ اِرادٕ کَرَکھ پۄختہٕ، ژٕ کالیج گژھکھ، بڈگوم گژھکھ، بازر گژھکھ، سرینگر گژھکھ، ٹوٗرِسٹ پلیسہِ پٮ۪ٹھ گژھکھ، دہلی گژھکھ، فارِن گژھکھ، ایئرپورٹ گژھکھ، ژٕ نیرکھ گرِ تہِ پاک، واپس تہِ یِکھ پاک۔ تۄہہِ چھا کتھ سمجھ یِوان کِنہٕ نہ؟ نِندٕر ما کھٔژوٕ؟ آوا سمجھ؟ یہِ کٔژَن مِنٹَن چھُ اِموشن روزان؟ شرارت کھوٚت۔ اگر مےٚ یہِ شرارت استعمال کوٚر، یہِ بنیو مےٚ وۄنۍ حصہٕ۔ یہِ کیٛاہ بنیو؟ یہِ نہ حظ وۄنۍ تھپھ تُلہِ سہل سہل۔ اس لیے میانیو محترم بزرگو، میانیو بھائیو، أزِچ کتھ کرو أتھی اختتام أسۍ۔